یہ لو کرنی نیران لو چھن مزر کی مگر تت لوس مز گھ زیٹھ شامل آن با مے ہسا چھ فلن لڑکہ پسند تل سا امس دیو نظر ہمن تہ گھ مالس ماج تہ وسط آن یہ سہ گھ قدامت پسند آن نہ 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 یہ دم نہ بہ نہ مز گو اہس گڈنتھ یت ونو تبدیلی کر اہس رشتن مز اہس وچھ پھٹ کن تھی کیا دیو اہس کیا رٹو تھی بنو تجارت رشتہ یس زن اس یہ مائے معرفت تو یہ اس رشتہ رفاقت تو شفقت خاطر کر نیتھر خوجو کور دروگ تو سخ مسکین بچور کیا ونیک ست جی وہر شر انہری تارن گری تارن گری اختلافات کم سے گھن کم کیا آئے دن وچان تیتہ کیسز یس زن پتہ ڈومیسٹک وائلنسس مجھے تبدیل گھن یہ کت کن گھ کنٹرول مے کور عرض رشتہ اس زن یہ وچن امہ لحاظ یہ بہ رشتہ کران یہ بہ تجارت کران کی گوڈ گھس یہ خیال آن تیلر مسلمان تٹ تنہا یہ اہس کور زانپانہ دروی مالن تو توبود گھی وروی نیر گو تمیک مطلب یہ تت بنی تہ سہ گر کر یہ اس کران پتہ کمپرومائز ہر کن چیز ست تر مز اس گھان تمہن کورین پتہ ٹی بی ٹیبرکلوزز تمہن اس بالکل الٹ آسان تم آس نا ونت ہکان کی اکثر صرف کور ون کہ ٹھیک کر کمپرومائز یت کن تہ ون وروی چانہ گھ چون توبوت نیر یت کن ون مرتھ گھک ٹھ نیرن تاکہ تو زن اس تم وقت ان پڑھ دورس من پسماندگی اس تم سات سوچ تہن تم سات تورین ون تم تمس پیشنس آسان کرن تت آس اتار چڑاؤ تہ تت آس ژوک مدر تہ قبول کر آز ماسٹر صاحب ماسٹرس ست رشتہ کرنے خاطر تیار کی لیکچرر صاحب لیکچررس ست ماسٹر صاحب ٹھانڈا لیکچرر لیکچرر صاحب ٹھانڈا پروفیسر پروفیسر صاحب ٹھانڈا تم ہور کان بلڈوزر ٹریکٹر ہو لہذا تم سزاد گھان دم اس یہ نیا تو ونکس تفرقات گرن مز ات ونان زچہ زٹ گھ ان زچہ زٹ گھ وچن تہ کیا گو پانس ہو گھ وچن رشتس مز اس شہر خاص مان ستن کدلن ہند سہ حب کدل فتح کدل زن کدل عل کدل نو کدل صفا کدل ست کدل آز کت کدل تو کدلے کدل گئی پریشانی ہند گھ انسان بن پہ اگر دعوی کر بہس مسلمان تیل روز اسلامس تہ عزت اہس دوپ پنو دور دنیا بختوارو مخصر زون اند ون زگتس آلو سوزک مچھ مز دم موبائل فون ات کن آز ونان کور گوس خاندار بن انجینئر ڈاکٹر پروفیسر تمہ بالا تہ بوڑ افسر اتھے کن آس انکری وقت دپان اہس گوس کور خاندار بن قصب دار ہنر مند آرٹزن اس عزت بتہ کھاو امس میانہ کور تو یہ آس انوال وقت تھی وچان ایشیا نیوز ہب نظرین ات کن زن تھی سی زانان تمام یم تہ گھر ول تم وچان گھرن من سکون کہین پان ون اختلافات مول موج ہیکان بچن ٹائم دت بچہ ہیکان مالس ماج ٹائم دت کہین یم سے زن یہ گھرن ہند تناو یہ بڑھو توتھن کہین یتن چھ اسہ موجود یم زن ناموار پویٹ چھ رائٹر چھ تہ سوشل ایکٹیوسٹ ظریف احمد ظریف صاحب یمن ست کرو کتھ یہ زاننچ کوشش کرو یس زن یہ پتھ کال اس گھرن من سکون گھرن من اس نہ تناو کی پیار محبت اس پان ون مانن زانن اس یہ کوت گو آز کیا چھن مانن زانن تہند شکریہ تہ چھ پرسن ظریف صاحب تہ وچھو پوت کال تہ یہ وقت تہ اس وچھان سون مول موج تہ ونان ڈراسٹک چینج چھ بہیویرن مز ونکینس چھ بچن مز تہ ایگریشن لکن مز تہ ایگریشن پیرنٹن مز تہ ایگریشن ہر کانہہ چھ شرارت ہوتی کتھ کران تہ کیا چھ باسان وجوہات کیا گئی اتھ یوتان زن کوشری یم معاشرک تہ سماجک تعلق چھ بہس امیک فرد بہس تم گھرک اکھ فرد یت گھرس مز تم ویلیوز تہ تم قدر برابر آس موجود یم قدر اس ست برابر پکان روز اس گئی تمی قائل اس کوشر
کشیر ہند لوک اس ونان یت اوس ز تہذیب ز تمدن ز کلچر حب کدل پٹھن صفا کدل تام ات اس ونان شہر خاص امی ہیور روس بدل کلچر سونوار اوس الگ بٹ مالن اوس الگ یہ اوس یوان شہر خاص مان ستن کدلن ہند سوس حب کدل فتح کدل زن کدل عل کدل نو کدل صفا کدل ست کدل آز کت کدل تو کدلے کدل گئی پریشانی ہند مگر ون چھم یہ ستن کدلن ہند یم سری اک اکہ زانان ات اس کھانا ٹاڈ ونان برس لکھان اخ چیز تو اندر آسا بدل تس نیشری روایت اسر مبلغ مقامی مبلغ مسجدن مز تبلیغ یمن چیزن ہند آسان حضور فرمو صلی اللہ علیہ وسلم کور ستن کیا گھ کرن نوشہ ست کیا گھ طریقہ روزن خاندارن ست کت کن گھ اخلاق ورتا گرس مز کت کن روز امن و سلامتی تو بیے کت کن گھ خدا پرستی آن گرس مز تم سی خوف خدا تہ روزان یہ اس تبلیغ آسان مقامی مسجدن مز تت آئی اہ تبدیلی وہ چھ مقامی مبلغ کی اکثر و بیرونی تہذیب تو تمدن تو معاشرک تم سون اہ تبلیغ کران اہ تبلیغ گھان اہ تفریق گھان تم سہذا تم مسائلکن مسالکن ہند شکار کران تمیک ادل بدل یم سی زندگی سنبھالنے یی سوچنس مز تم گھ آدابی زندگی آسن اخلاق و اخلاص کیا پتہ چھ گوڈ گھ انسان بنن پتہ اگر دعوی کر بہ چھس مسلمان تیل روزی اسلامس تہ عزت لہذا یم چھ اس یہ گو تبلیغی ما رنگ دویم یس زن رنگ چھ یتی چھ لوک اس اس ون شرعی طور اسلامی حکم موند و اس دپان بون کن وچھت گھ پکن ترین قدمن پہ گھ نظر تھوین سہ گو مزاج گھ پھٹ کن تو تھزرس کن نیون کی بون کن گھ وچھن تو ٹھوکر لگو نا دھوکہ کھیو نا گو یہ اخ دویم اس یہ نیائے تو ونکینس تفرقات گھرن مز ات ونان زچہ زٹ گھ ان زچہ زٹ گھ وچن تو کیا گو پانس ہو گھ وچن رشتس مز بیس ونان پنہ کھت بون گرچ گھ اور نوش ان کیا اگر تس گرس مز کمزوری کمی آسہ خامی آسہ یت گرس مز آسس وسط سہ روز ہر وز شکر گزار تو خدمت گزار ات گرس پنہ گور کھت چھم یت مہربانی تو واریہن رنگن مز سہولیات تمی ونان بنم گرچ گھ نوش ان دن گھ تھزرس مگر تت تھزرس تو بنرس اس یت اسشر سماجک تو معاشرک یہ تبلیغ ست دین داری ہند انفلنس تو اثر یت صبحس نماز پڑھ قرآن شریف پران مرد دارن پہ پنژہ وری برہ سو ون کور گوبر اکس کمرس من سمان تم پران تلاوت قرآن شریف تو بیے آس نماز پران کھوکھشہ شر تس نماز کن گھان کھوکھشہ شر تس قرآن مجیدس دچن خوفی روزان نماز وچھان زٹھس پران لوکٹ تس پران لہذا تات معاشرس آئی ڈراسٹنگ چینج یت ونان سو تبدیلی کیا آئی بیے وم بنو نا رشتہ اوتان رشتہ ٹھانڈان گوڈ وچھان قبیلس مز اس ما پنس قبیلس مز کمزور کور کور مالس سن قبول کران اس ما قبیلس مز لڑکہ زبر یہ گو یمس لڑکی اد تمہ نبر بازر نیران اگر نت امکان گھیک تو یہ اس بیاکھ رنگ تمہ پتن وچھان زچہ زٹ گو یہ ہیو اس رلو یمن ستین معاشر چھا دسل اس کران دسلس ست چھان اس کران چھانس ست ملازم اس کران ملازمس ست دکاندار اس کران دکاندارس تاجر اس کران تاجرس ست یہ اس ہشر روزان ام ست ہمس یم سن نفسیات خبر آز چھن ماسٹر صاحب ماسٹرس ستین رشتہ کرن خاطر تیار کی لیکچرر صاحب چھن لیکچررس ستین ماسٹر صاحب ژھانڈان لیکچرر لیکچرر صاحب ژھانڈان پروفیسر پروفیسر صاحب ژھانڈان تمہ ہیور کھان بلڈوزر ٹریکٹر ہیو لہذا تمہ سو تضاد گھان بیس آز کور گوبر کران پن چوائس پہ بازرس مز خاندر طریقہ عمل تائ گنا چھ پ
پنہ حسب پسند بس تس پسند کرن یہ اسلام تہ اخلاق تہ کرن مگر تمس مز زندگی ہند تجربہ ام سند وا پوت پوت منظر تہ سوچان صرف امس ام سند طریقہ یہ جدید ڈرسس مز یہ ہیرو امس باسان یہ ام سند پوت کال کیا ام سند پوت منظر کیا پس منظر کیا یہ کم گھر یہ کم معاشرک امس کیا گرس مز یہ بین امس زمت تو یہ پانس درامت نیتر سنبھال یہ لو کر نیران لو مضر کی مگر تر لوس مز گھ زیٹ شامل آن مے سا فلن لڑکہ پسند تل سا امس دیو نظر ہمن تہ گھ مالس ماج تہ وسط آن یہ سہ گھ قدامت پسند آن نہ دم زندگی گزارن کور تو لڑکس اگر تمس پسند دید کھانا اگر ہمس باسو او یہ با اخلاق با اخلاص پاداور لڑکہ کرن یہ کور گھن آن سڑک چھاپ کور تہ گھ آن تمہ گھر یت مز امس اوصاف تو اخلاص تو اخلاص آئی گھ رشتن مز گو اہس گڈنت یت ونو تبدیلی کر اہس رشتن مز اہس وچ پٹھ کن تھی کیا دیو اہس کیا رٹو تھی بنو تجارت رشتہ یہ زن یہ مائے معرفت تو یہ رشتہ رفاقت تو شفقت خاطر کرنے بیس یہ مذہبی تمیک اہس ارشاد بیس ما بڑرو کور تو گوبر تیت بد اخلاقی ہند سلسلہ گھ شروع یتھ یم بلوغتس واتن یمن کرو شرعی طور تہ قانونی طور تہ مطلب اردہ وہر لڑکی تو اکوہ وہر لڑکہ چھنا لہذا یم چھ میچور آز ستجی ورش کور تہ تت تہ بیاکھ بہان یہ چھ وہ کور افسر امس چھن میچ گژھان افسر خاندار کی سری مجھے افسر یہ ہیکن کرت بنمس کلرکس ستن خاندر کی لہذا چھ یہ پیاران پیارنس تان چھ یہ ژتجی ہی ڈالان پتہ چھ شبابی کیفیت امس راوان پتہ چھن خاندر سو یہ سونتس اکھ پنن سو رنگ تو روپ چھ یہ چھ آسان جوانی ہندس یاون کالس سو چھ امس بڑان بڑان یہ چھ امس پتہ اتیل اس ونان ترہ گو سہ اس گرن مز ونا ترہ گو سہ ست جی زت جی شیٹ زریٹ یل ات ست جی وور تس انہور تو مچ لیوکھمت نیتر کور خوجو دروگ تو سخ نیتر خوجو کور دروگ تو سخ مسکین بچور کیا ونیک ست جی وہر شر انہری تارن گری تارن گری ظریف صٲب یِتھ کٔنۍ زَن تۄہہِ ووٚنوٕ کَمپِٹِشَن بَڑیو وۄنۍ واریاہ ہیوٗوُے چھُنہٕ وۄنۍ ژھانڈان نَفر کینٛہہ وۄنۍ چھِ کوٗر تہِ ژھانڈان پنٛنہِ سٹٮ۪نڈاڈ کھۄتہٕ ہاے لٔڑکہٕ تہِ چھُ ژھانڈان پنٛنہِ سٹٮ۪نڈاڈ کھۄتہٕ ہاے ییٚمہِ سۭتۍ زَن کَمپِٹِشَن واریاہ بَڑیو وۄنۍ چھَس وٕچھان وۄنۍ یُس زَن یہِ سٹٮ۪نڈاڈ کَمپٕلٮ۪کشَن تہِ گوٚو اَتھ منٛز تہِ اگر وۄنۍ اِنسان خاندَر چھُ کَران مول موج چھُ بَڑٕ سوٗنٛچِتھ سَمجِتھ مول موج چھُ بَڑٕ خوشی سان یِم زَن خاندَر چھِ یِم اَنجام دِوان یِمَن بَچَن پَنٕنۍ خاندَر کَران تَمہِ پَتہٕ چھِ أتھۍ گَرَس منٛز یِمَن بٲژَن دۄن پانہٕ ؤنۍ اِختِلافات گژھان یہِ اِختِلافات کَمہِ سۭتۍ گژھن کَم کیٛازِ أسۍ چھِ آیے دِن وٕچھان تیٖتیٛاہ کیسِز چھِ یُس زَن پَتہٕ ڈومیسٹِک وایلَنسَس منٛز چھِ تبدیٖل گژھان یہِ کِتھ کٔنۍ گژھِ کَنٹرول مےٚ کوٚر عرض رِشتہٕ یُس زَن چھُ یہِ چھُ وٕچھُن اَمہِ لِحاظہٕ یہِ چھُس بہٕ رِشتہٕ کَران یہِ چھُس نہٕ بہٕ تِجارت کَران کینٛہہ گۄڈٕ گژھِ یہِ خیال آسُن بیٚیہِ گژھِ میچ وٕچھُن یہِ چھِ لٔڑکی یہِ چھِ بُلنٛد بالا تعلیٖمی لِحاظہٕ یا عہدٕ کہِ لِحاظہٕ سٲری آسَن نہٕ افسرٕے کینٛہہ لٔڑکہٕ چھُ آسان تھزرَس منٛز یہِ چھُنہٕ بٔنۍمہِ لٔڑکی سۭتۍ کَرنہٕ خٲطرٕ تیار اَتھ گژھِ ذہنی طور گۄڈٕ تیار گژھُن مےٚ چھا رِشتہٕ کَرُن کِنہٕ مےٚ چھُ سِٹَنڈاڈَس سۭتۍ ٹھۄل کَرٕنۍ بیٚیہِ چھُ بیٛاکھ خصوٗصیت سان بہٕ وَنو اَسہِ چھُ أکِس دوستَس لٔڑکہٕ سُہ آو مےٚ دۄیہِ ترٛیٚیہِ لَٹہِ دوٚپُن یہِ چھُم لٔڑکہٕ قبوٗلٕے کَران ییٖتۍ گَرٕ ہٲیمَس مےٚ دوٚپمَس وجہ دوٚپُن کُنہِ جایہِ چھُ دَپان نہ لٔڑکی چھِ ٹھیٖک مگر مکانہٕ چھُکھ نہٕ ٹھیٖک کینٛہہ بیٛاکھ رنٛگ چھُم وَنان نہ سا ذاتھ چھَنہٕ یِمَن سٲنۍ اَسہِ سۭتۍ رَلان کینٛہہ بیٚیہِ ووٚننَم بیٚیہِ وقتہٕ ووٚننَم دوٚپُن ہے یہِ لٔڑکی چھَنہٕ یہِ چھُ لٔڑکہٕ دُکاندٲری کَران تَمہِ سا کوٚر لٔڑکی یِن کَرنہٕ بہٕ کَرٕ نہٕ دُکاندارَس سۭتۍ کینٛہہ یِمَن چیٖزَن منٛز چھِ
تبدیٖلی اَنٕنۍ. پَتہٕ ییٚمہِ ساتَن گَرَن منٛز یہِ چھُ تفریٖقہٕ, یہِ اوس گۄڈٕ پٮ۪ٹھ, تیٚلہِ ٲس کورِ آسان تٔمِس ٲسۍ ییٚتہِ کٲشرِ کورِ وَنان, تہٕ اَن پَڑھ زَمانہٕ اوس نہٕ, پٔرۍمٕتۍ لیٚکھمٕتۍ ما ٲسۍ, تیٚلہِ ٲسۍ کٲشِرۍ مُسلمان تہِ تہٕ بَٹہٕ تہِ وَنان ییٚتہِ اَسہِ کورِ ژٕ زامپانہٕ درٛوے مالنہِ تہٕ توبُد گژھِ وٲروِ نیرُن. گوٚو تَمیُک مطلب یہِ تَتہِ بَنے تہِ بَنے ژےٚ چھُ یِوان سُہ گَرٕ کَرُن. یہِ چھُ یہِ ٲس کَران پَتہٕ کَمپرومایز ہر کُنہِ چیٖزَس سۭتۍ. تَتھ منٛز اوس گژھان تِمَن کورٮ۪ن پَتہٕ ٹی بی تہِ, ٹِبَرکُلوزِس تہِ, تِمَن اوس بِلکُل اُلَٹھ آسان, تِم آسہٕ نہٕ ؤنِتھ ہٮ۪کان کینٛہہ. یورٕ اوس مول آسان, أمِس آسہٕ شےٚ کورِ آسان, ژور کورِ, کوٗر تہِ ٲس سونٛچان کیٛاہ ہٮ۪تھ گژھٕ مٲلِس. سُہ اوس قبوٗل پَتہٕ سُے وٲرِو تضاد کَران أمِس لل دیدِ ہِنٛدۍ پٲٹھۍ, حبہٕ خوتوٗنہِ ہِنٛدۍ پٲٹھۍ, أرنہِ مالہِ ہِنٛدۍ پٲٹھۍ, رۄپہٕ بَوٲنی ہِنٛدۍ پٲٹھۍ. تِمَن چھُنہٕ سارنٕے مالٮ۪ن وٲرِو پریشٲنی, یہِ پَتہٕ تِم بَنٲیمَس دوستہِ خۄدا شٲعر ٲس تِم نالہٕ زٲری کَران. تہٕ غرض وَنُن چھُم یہِ, اَتھ سِلسِلَس منٛز اوس تیٚلہِ تہِ تفریٖقہٕ آسان, مگر تِجارت اوس نہٕ کینٛہہ. تَتھ اوس ماسٹر آسان, اَن پَڑھ اوس آسان خانٛدار, تیٚلہِ ٲسۍ مار داڑ گژھان. آز چھُنہٕ ہٮ۪کان لٲیِتھ کٔرِتھ کینٛہہ, آز چھُ تنازٕ تہٕ تفریٖقہٕ وۄتھان, بے چینی چھِ گژھان, بیٚیہِ چھُنہٕ زیُٹھ حظ دخل کَران لۄکٹٮ۪ن سۭتۍ کِہیٖنۍ, نہ چھُ أمِس وقت. اَسہِ ٲسۍ پَتھ چھا کَتھ وَنان دٔلِس تَل رٔٹِتھ بَتہٕ کھٮ۪تھ, تَتھ منٛز اوس آسان یی, فَلٲنۍ کوٚر یِژھ رٕژ کٲم تٔمِس بَنیو یہِ اِنامہٕ, فَلٲنۍ کٔر أنِس تھپھ تہٕ سَڑکہِ تورُن تہٕ رۄپَے لٔبٕن, فَلٲنۍ ووٚن اَپُز تہٕ تٔمِس گٔے زٮ۪و بِہِتھ, فَلٲنۍ کوٚر دۄدَس مِلاوَٹھ تہٕ سُہ گوٚو وَٹٕس. اَسہِ ٲسۍ ڈَل نِوان یَپٲرۍ تہٕ اٮ۪کٕسکَرشَن, اَتہِ ٲسۍ اَشے باغہٕ وَنان یہِ چھُ وَٹٕس کٔنۍ ترٛےٚ, تِم آسہٕ کَنہِ ترٛےٚ, دَپان ٲسۍ یہِ چھُ وَگٕے وول, یہِ چھُ صراف تہٕ یہِ چھُ دۄدٕ گوٗر, یِم چھِ وَٹٕس گٔمٕتۍ. یِم اوس دۄدَس ترٛاوان آب گوٗر, ہُہ اوس صراف سۄنہٕ بَدَل دِوان سَرتَل رَلٲوِتھ, سُہ تہِ چھُ وَٹٕس گوٚمُت. پَتہٕ اوس بیٛاکھ وَگٕے وول, یہِ ہَسا اوس وَگٕے وونان تہٕ تَمہِ پَتَن اوس تِمَن گَرَن وَنان نہ یہِ وَگو چھُ ییٚمہِ قۭمتُک, تہٕ اوس نہٕ سُہ نیران, سُہ اوس یَلہٕ گژھان تہٕ یہِ تہِ گوٚو وَٹٕس, کیٛازِ یہِ اوس نہٕ ڈَلسٕے منٛز بَسان. یِمَن مٮ۪سیج ٲس آسان, تِم چیٖز ما چھِ. آز چھُ موبایلَس پٮ۪ٹھ اِنسان ہَس بہٕ پَسنٛد وٕچھان وۄنۍ تِمَے چیٖز یِم چیٖز یخلاق بِگراوان چھِ, یِم چیٖز سٲری اَمہِ سۭتۍ یہِ أمۍ سٕنٛز زِندگی سَمبلہِ ہا, شوٗزِ سَپدِ ہا, تہِ چھُنہٕ وٕچھان کینٛہہ, سٲری چھِنہٕ تہِ وٕچھان. تہٕ غرض اَتھ منٛز چھِ ضٔروٗرت گَرَن منٛز توجہ دیُن شُرٮ۪ن کُن گۄڈنٮ۪تھٕے لۄکچارٕ پٮ۪ٹھ, یِم کَنٹرٛولَس منٛز تھاوٕنۍ. ڈرٛگ اٮ۪ڈِکشَن یُس زَن گوٚو, تَتھ چھُ وجہ بَچہِ کَس سۭتۍ چھُ نَژان, بَچہِ کَر آو, کیٛازِ آو, أمِس کیٛازِ گیٖران, اَتھ کُن روٗد نہٕ توجہ. گَرَن منٛز یِم تضاد روٗدۍ, یہِ روٗد بُنیٲدی کَتھ, اَسہِ روٗد نہٕ مٲلِس ماجہِ کَنٹرٛول یِمَن شُرٮ۪ن پٮ۪ٹھ کینٛہہ, تہٕ شُرۍ تہِ روٗدۍ نہٕ وۄنۍ مٲلِس ماجہِ تٲبیہ کینٛہہ. تَتھ چھُ وجہ اَسہِ چھِ تبدیٖلی اَنٕنۍ. زَمانٕچ ترقی ہیٚکہِ نہٕ رُکٲوِتھ کینٛہہ, أسۍ ہٮ۪کو نہٕ موبایل تٔمِس واپَس دِتھ اَنَن وٲلِس کینٛہہ. مےٚ چھُ اَتھ پٮ۪ٹھ تہِ لیوٚکھمُت, یِم چھِ کارآمد چیٖز. اَسہِ دوٚپ پنٛنیو دوٗر چھُ دُنیا, بختاوارو مۄخصر زون, اَندٕ وَنٛد زگتَس آلو سوٗزِکھ, مۄچھِ منٛز دِتہوم موبایل فون. اَسہِ اوس کارڈ یِوان آز برونٛٹھ 30-40 ؤری جیٚمہِ پٮ۪ٹھ ٲٹھَن دۄہَن. آز اگر اَمریٖکاہَس منٛز چھُ پۄنٛد ترٛاوان کانٛہہ, بہٕ چھُس پَران یَرحمکُم اللہ ییٚتہِ, یَتھ سۭتۍ بہٕ کَتھ کَران آز. یوٗت گوٚژھ یہِ گُلوبَل وِلیج چھِنہ وَنان, یہِ آو مۄچھِ منٛز عالم. یہِ سون نوجوان تہِ گوٚژھ نہ یہِ سَمجھُن, بہٕ چھُس جدیٖد دورَس منٛز, ترقی یافتہٕ دورَس منٛز, مےٚ چھِنہٕ مکانہٕ. اگر پٲداوار کوٗر نیٚچوٗ آسہِ, تِم ہٮ۪کَن محل بَنٲوِتھ, تِم کیٛازِ ہٮ۪کَن نہٕ پانہٕ, تِکیٛازِ وٕچھ سُہ مےٚ کیٛاہ دِن خوفٕرۍ تہٕ مےٚ کیٛاہ چھُ وٲروِ چھُ مےٚ مکانہٕ پھُٹمُت. کورِ چھےٚ وَنان یہِ مےٚ وٕچھ ووٚن ویٚسہِ, یہِ چھَنہٕ وَنان بہٕ گٔیَس پانہٕ وٕچھنہِ, ویٚسہِ ووٚنُم تِمَن چھُے مکانہٕ پھُٹمُت, توٗرۍ گژھکھٕ ژٕ, پَنُن چھُے نہ خیال یَزتُک کِہیٖنۍ. نیٚچوٗ چھُ وَنان مےٚ ہَسا چھےٚ پَسنٛد کوٗر, مگر گَرٕ چھُم نہٕ پَسنٛد کینٛہہ. یِتھَے کٔنۍ چھُ یِمَن چیٖزَن منٛز تبدیٖلی اَنٕنۍ. بیٚیہِ مےٚ چھُ اَن قریٖب باسان آسہِ وقت میٛٲنۍ, یَتھ زَن وَنان چھِنہ پیشَن گویی, وَننہٕ بہٕ اَتھ کینٛہہ, تِم چھِ کَران صوٗفی موہنِو, بہٕ وَنہٕ مےٚ چھُ یِنہٕ والہِ وقتُک باسان نَبٕز چھُ مےٚ یِوان وۄٹھ وۄٹھ کَران. یِتھ کٔنۍ آز چھِ وَنان کورِ گوٚژھ خانٛدار بَنُن اِنجیٖنِیَر, ڈاکٹر, پرٛوفیسَر, تَمہِ بالا تہِ بوٚڑ اَفسَر.
یِتھَے کٔنۍ آسہِ اَنکٔری وقت دَپان اَسہِ گوٚژھ کورِ خانٛدار بَنُن کَسٕب دار ہُنَر منٛد آٹِزَن یُس عزتُک بَتہٕ کھیٚوِ ہا أمِس میٛانہِ کورِ تہٕ یہِ آسہِ اِنہٕ وول وقت کیٛازِ سارے آسَن نہٕ کُرسہِ پَتہٕ کِہیٖنۍ أزکہِ پٮ۪ٹھَے چھِ وٕچھان 400,000 درخواست چھِ وۄنۍ ییٚتہِ اَسہِ بیکار یِمَن بَچَن ہِنٛدۍ یِم چھِ پٔرِتھ نیران پَتہٕ کیٛاہ چھِ یِم کَران وَتہِ وَتہِ پھیران یِمَے سَنہٕ دٔہِتھ تَتھ چھُ وجہ یُس اَسہِ ییٚتیُک سیٚلِبَس چھُ یہِ چھُنہٕ سیوٗٹیبٕل فار دِس کَشمیٖری سوسایٹی کینٛہہ یہِ گوٚژھ آسُن اَسہِ یِمَن چیٖزَن ہُنٛد تہِ یہِ اَسہِ اوس سیٚلِبَسَس منٛز مےٚ چھُ ٲٹھمہِ تام کٲشُر پوٚرمُت سکوٗلَس منٛز تَتھ منٛز ٲسۍ یِمَن چیٖزَن ہُنٛد تلقیٖن سۄ بَنے زِندگی اَسہِ مےٚ تہِ کوٚر کورِ گوٚبرَس پِرٛژھتَن تِمَن یِمَن چھُ پَتھ چھا کَتھ وَنان ٲخری سوال یَژھو تۄہہِ پِرٛژھُن یِتھ کٔنۍ زَن اَسہِ کٔر پوٗرٕ کہِ سماج کِتھ کٔنۍ بَدلیو ییٚتہِ کِتھ کٔنۍ آیہِ چینٛجِز لُکھ کیٛاہ چھِ وٕنکیٚنَس یَژھان مکانَس کُن چھُ نظر جیوٗلری کُن چھُ نظر سامان چھُ سُہ واریاہَن چیٖزَن کُن چھُ نظر مگر یہِ چھُ بَنیومُت اَکھ کاربار تہٕ یہِ بَنیو نہٕ وۄنۍ سُہ یُس زَن خاندرُک پٔرپَز اوس آسان تہِ بَنیو نہٕ کینٛہہ وۄنۍ ؤنۍتو تُہۍ یُس زَن یہِ خاندار خاندارنہِ چھِ آسان یِمَن منٛز گژھن کَم اِختِلافات گژھٕنۍ ییٚمہِ سۭتۍ زَن یِہِنٛدۍ بَچہِ تہِ خۄش روزان کیٛازِ یِہِنٛدِ اِختِلافات سۭتۍ چھِ پَتہٕ بَچہِ تہِ پیش نِوان تہٕ بَچَس تہِ چھُ ہمیشہٕ خٲطرٕ یہِ اَکھ سٹرٛٮ۪س روزان اَکھ ڈِپرٛٮ۪شَن روزان یُس زَن یہِ اِختِلافات چھِ آسان پانہٕ ؤنۍ خاندار خاندارنہِ یا بٲژَن دۄن پانہٕ ؤنۍ تہٕ یہِ کِتھ کٔنۍ پَزِ تِمَن سُدھارُن نَٹ شَل ؤنۍتو خانٛدارَس پَزِ خانٛدارنہِ عزت کَرُن ییٚتٮ۪ن یَژھو بہٕ تۄہہِ رُکاوُن کیٛازِ اَکثر چھِ یِوان صرف کورِ وَننہٕ کہِ ژٕ کَر کامپرٛومایز یِتھ کٔنۍ تۄہہِ ووٚنوُ وٲروِ چانہِ گژھِ چون توبوٗت نیرُن یِتھ کٔنۍ چھُ یِوان وَننہٕ مٔرتھٕے گژھکھ ژٕ نیرُن تَتہِ تہٕ یہِ یُس زَن یہِ اوس تَمہِ وقتہٕ اَن پَڑھ دورَس منٛز پَسماندگی ٲس تَمہِ ساتَن سونٛچِچ تہِ ذہنٕچ تہِ تَمہِ ساتہٕ ٲسۍ تہِ کورٮ۪ن وَنان تٔمِس ٲس پیشَنٕس آسان کَرٕنۍ تَتہِ آسہِ اُتار چَڑاو تہِ تَتہِ آسہِ ژوٚک موٚدُر تہِ یہِ چھُ قبوٗل کَرُن یہِ چھُ نِباوُن پَتہٕ ییٚلہِ کَمپرٛومایز اوس گژھان پانہٕ ؤنۍ سارنٕے اوس نہٕ تہِ گژھان سارنٕے ٲسۍ گَرٕ پھۄلان پھانٛپھلان پَتہٕ آز تانے تِم گَرٕ پوٗش مگر تَتھ چھُ بہانہٕ یہِ ٲسۍ أمِس یہِ وَنان آز چھِ کوٗر خۄد کٔفیٖل یہِ چھُ پَنُن مِزاج ہٮ۪تھ بازر نیران آز چھُ لٔڑکہٕ خۄد کٔفیٖل یہِ چھُنہٕ وۄنۍ زِٹھٮ۪ن تٲبیہ کینٛہہ نہ یہِ گوٚژھ نہٕ زِٹھٮ۪ن ہِنٛدِ تجرُبُک تہِ کینٛہہ مطلب یہِ تَمیُک فٲض برکت حٲصِل فٲیدٕ تُلُن مگر یہِ چھُ بَنیو خۄد کٔفیٖل بَنیو نہٕ پرٛٮ۪تھ کانٛہہ پنٛنہِ رایہِ ہُنٛد اَتھ چھُ گَرَن منٛز پَزِ بَچَن سۭتۍ وقت دیُن بیٚیہِ گژھِ ییٚتیُک کٔرِکیوٗلَم تبدیٖل گژھُن ییٚتہِ گژھِ یہِ زٕ چیٖز روزٕنۍ سیٚلِبَسَس منٛز اَکھ دیٖنیات بیٚیہِ اخلٲقیات یِم کٔڑِکھ اَسہِ دۄنوَے چیٖز ییٚمہِ منٛزٕ اَسہِ چھِ تِتھ یَتھ سیٚلِبَسَس منٛز یَتھ منٛز صرف نوکری چھِ پَتہٕ ژھانٛڈٕنۍ باقٕے اَکھ گوٚو کالِفایڈ آسُن بیٛاکھ گوٚو لِٹریٹ بیٛاکھ گوٚو مطلب ایجوکیٹِڈ آسُن یہِ أزِکۍ بَچہِ چھِ زیادٕ اَسہِ صرف سَند یافتہٕ یِمَن چھِ سَٹِفِکیٹَے اَتھ نَتہٕ گٔژھ تعلیٖم فِکِر دِنۍ شعوٗر دِنۍ سٮ۪نسِبِلِٹی دِنۍ تہٕ یہِ چھُ یِم چھِ پَتہٕ یِم کِتاب سٹِفِکیٹ ہٮ۪تھ وانہٕ وانہٕ پھیران اگر یِمَن آسہِ ہا أمۍ فِکِر دِژمٕژ سٮ۪نسہِ قٲبِلیت دِژمٕژ یِم آسَن سایڈ باے سایڈ گۄڈٕ پٮ۪ٹھ یِمَن خیال روٗدمُت یَتھ مُلکَس منٛز أسۍ بَسان چھِ ییٚتہِ چھِ پیالَس منٛز نوکری نٔٹِس چھِ ضٔروٗرت دارَس پَزِ عزت کَرُن خانٛدارنہِ تہٕ خانٛدارنہِ تہِ پَزِ خانٛدارَس عزت کَرُن یِم کَرَن اَکھ أکۍ سُنٛد گۄڈٕ گژھِ یِہٕنٛز ریٖڈ کَرٕنۍ مٮ۪نٹَلٹی سُہ ہِشَر گژھِ گژھُن تہٕ یہِ گژھِ گۄڈٕ وٕچھُن یہِ چھا ویو لینٛگٕتھ مےٚ برابر کِنہٕ نہ سُہ تضاد چھُ نَتہٕ بَنان تی بیٚیہِ چھُ اَکثر ییٚتہِ ییٚمہِ ساتَن بَچَس خاندَر چھِنہ کَران پَتہٕ اگر موج چھِ أمِس وٕچھان خانٛدارنہِ سۭتۍ زیادٕ نزدیٖکی تٔمِس چھِ جلسی ہِش گژھان تہٕ بہٕ وَنہٕ پنٛنٮ۪ن گوٚبرَن تہِ یی تہٕ خان یِمَن کورٮ۪ن تہِ یہِ مٲلِس ماجہِ تھی ٲسۍزیو تھاوان صلح کَمٕے پَہَن پانہٕ ؤنۍ پانہٕ ؤنۍ ٲسۍزیو لول بٲگران پنٛنہِ مقامہٕ یہِ زَن حق چھُ واتان یہِ خانٛدارَس خانٛدارنہِ ہُنٛد حق چھُ سُہ لول گژھٮ۪س بَرُن یہِ خانٛدارنہِ خانٛدارَس لول بَرنُک چھُ مقام وقت سُہ گژھِ الگ تہٕ خلوتَس منٛز بٲگرُن مٲلِس ماجہِ تھی تہٕ گَرَس منٛز گژھِ تَتھ کَناتھٕے پَہَن کَرُن تہٕ تَمہِ لِحاظہٕ سُہ تہِ چھُ اَکھ تفریٖق بَنان موج چھِ دَپان یہِ چھُ خانٛدارنہِ سۭتی وۄنۍ گوٚمُت تہٕ وۄنۍ چھُنہٕ مےٚ پِرٛژھٲنی سُہ اَنان خانٛدارنہِ دَوا یہِ دَپان أمۍ اوٚن مٮ۪وٕ لِفاف أمِس لِہٰذا نفسِیٲتی لِحاظٕ تہٕ بیٚیہِ چھِ آز پٔرۍمٕتۍ لیٚکھمٕتۍ ماجہِ تہِ نۄشہِ تہِ کورِ تہِ تِمَن گوٚژھ نہٕ نیاے تہٕ تنازٕ آسٕنۍ بیٚیہِ یِم گَرَن منٛز یہِ زِکھ زِکھ چھِ
اَتھ گژھِ بہانہٕ ییٚمہِ کِنۍ یُس زَن موبایِل چھُ تٔمۍ کوٚر اَکھ مہربٲنی تہِ، یِم شامَس لَڑایہِ آسہٕ گَرَن منٛز آسان تِم گٔے کَم اَمہِ سۭتۍ، سٲری روٗدۍ آوٕرۍ أتھۍ سۭتۍ، مگر اَتھ تہِ چھُ ڈوز تھاوُن، یہِ ضٔروٗری چیٖز چھُ۔ بیٚیہِ چھِ یَکدَم چھُ یِوان، تیٚلہِ ٲسۍ نیٚبٕرۍ کِنۍ اَسہِ شامَس گژھان کَتھٕ کَتھٕ ٲسۍ دَپان کُس تام موٚت چھُ پَکان، آز چھُ مَژَر کورٮ۪ن تہِ تہٕ نیٚچوٮ۪ن تہِ یِم چھِ آسان وَتہِ پَکان کَتھٕ کَران أتھۍ پٮ۪ٹھ، أڑۍ چھِ ایٚکسِڈٮ۪نٛٹ گژھان۔ لِہٰذا تَمہِ کِنۍ چھُم عرض کَرُن یہِ گَرَن ہُنٛد چین تہٕ سکوٗن واپَس اَنُن چھُ پانَس اَتھِ تہٕ پٔرۍمٕتٮ۪ن لیٚکھمٕتٮ۪ن چھُ یہِ چَلینٛج۔ گَرَن منٛز گژھِ وٕچھُن ہیوٚہ رِشتہٕ کَرُن، باے اخلاق باے اخلاص، یہِ رَلیٛا میٛٲنِس گَرَس سۭتۍ، یہِ چھُنہٕ جوٲنی روزان ہمیشہٕ کینٛہہ، یِتھ کٔنۍ کُلِس چھَنہ پھٕلَے آسان، یِتھَے کٔنۍ چھِ آسان یہِ یاوَن پھٕلَے یۄس چھِ آسان، بالہٕ پان یَتھ چھِ وَنان، یہِ چھُنہٕ لالہٕ روزان ہمیشہٕ کینٛہہ، یہِ چھُ ڈالہٕ دِوان، یہِ روزِ پوشہِ مےٚ ہمیشہٕ۔ دوٚپنَس تیٚلہِ کیٛاہ بالہٕ یارٕ بیٚیہِ یہِ تہٕ دۄہ تارٕ، یہِ چھُنہٕ پوٚت نظر پَتہٕ دِوان نوجوٲنی کینٛہہ، جوٲنی کینٛہہ، أمِس پَزِ أتھۍ نوجوٲنی تہٕ جوٲنی سٕے آلَس منٛز پَنُن زِندگی ہُنٛد گُزَر بَسَر تیُتھ کَرُن یُتھ بُجرَس تام أمِس پوشہِ تہٕ آرام کَرِ، تہٕ بیٚیہِ پنٛنٮ۪ن بَچَن سۭتۍ کَم سے کَم شامَس اِکوَٹہٕ دَستارخان بَناوُن، اِکوَٹہٕ بِہُن، ییٖتِس کالَس یہِ پوگہٕ پِپِنۍ بنٛد کَرٕنۍ پوٚرمُت لیوٚکھمُت، أمِس ٲسۍ وَنان اَن پَرَس ٲسۍ وَنان اوٚن، گاش دار ٲسۍ وَنان پٔرۍمٕتِس لیٚکھمٕتِس۔ ییٚتہِ ٲسۍ اَسہِ برونٛٹھ وَنان نہ حظ بہٕ چھُس نہ وُمی، بہٕ چھُس وُمی، اوٚن حظ اوٚن، ہُمِس گٔیے تعلیٖم یافتہٕ اوس گاش دار، أمِس پَزِ علمہٕ کہِ گاشہٕ سۭتۍ یہِ اَنہِ گوٚٹ دوٗر کَرُن یُس أمِس زِندگی سَتاوان چھُ۔ بِلکُل، سٮ۪ٹھاہ شُکرِیہ، شُکرِیہ تُہُنٛد تہٕ یِم ٲسۍ ظریف احمد ظریف اَسہِ سۭتۍ موٗجوٗد، یِم زَن رِنوڈ پویٹ چھِ، رایٹَر تہٕ سوشَل ایٚکٹِوِسٹ چھِ، یِمو وَنہِ کینٛہہ نصیحت آموز کَتھٕ یِم زَن پیرَنٹَن خٲطرٕ، یِم زَن کَپٕل أسۍ ہٮ۪کو ؤنِتھ بٲژَن دۄن خٲطرٕ تہِ، تِمَن خٲطرٕ تہِ چھِ ضروٗری، تَمہِ علاوٕ بَچَن ہِنٛدِ لِحاظہٕ بَچَن پٮ۪ٹھ کیٛاہ ریسپانسِبِلٹیٖز چھِ عٲید گژھان، تِمَن کِتھ کٔنۍ پَزِ پَنُن گَرٕ خۄش تھاوُن تہٕ تِمَن تِہِنٛدِ خٲطرٕ کوٗتاہ بوٚڑ چیلینٛج چھِ وٕنکٮ۪نَس، یُس زَن اٮ۪نوارمٮ۪نٛٹٕچ أسۍ کَتھ کَرو، وٕنکٮ۪نَس چھِ أسۍ وٕچھان تفریٖق چھِ، تَناز چھِ، تِم کَم کَرٕنۍ، یہِ چھِ تِہِنٛدِ خٲطرٕ چیلینٛج تہٕ تِمَن چھُ یہِ اوٚوَرکَم کَرُن تہٕ پانہٕ ؤنۍ بٲژَن دۄن ماے محبت تھاوُن تہٕ کَم سے کَم شامَس اگر دَستَخانَس پٮ۪ٹھ اِکوَٹَے تِم بَتہٕ کھٮ۪ن، پَنٕنۍ چیٖز کَرَن شِیَر، پَنٕنۍ کَتھٕ کَرَن شِیَر، تہٕ اَمہِ سۭتۍ چھُ ماے محبت تہِ بَڑان۔ یہِ چھِ نِوٕز ہَب خٲطرٕ سرینگرٕ پٮ۪ٹھ فضا زینب۔